اچھا، یہِ چاے چھا کھٮ۪وان؟ نہ، بہٕ نہ، یہِ نہ، اچھا، بَلدی، تَلہٕ دِ، تَلہٕ دِ۔ تُل سا چےٚ۔ بس تہِ وَسا۔ تھَو، تھَو، بہٕ لَگے دَوا، یِتھَے پٲٹھۍ بِہِتھ۔ یہِ کیٛاہ ووٚنُتھ؟ نہ، ژےٚ تارے بہٕ فِکرِ، یہِ ژوٚٹ۔ نہ، وۄنۍ تَلہٕ، بہٕ چھُس ژےٚ ذِمہٕ وار۔ تیٚلہِ لاگہ یَتھ تہِ تَلہٕ لاگہ۔ یے ہٮ۪کَکھ ژٕ کَتھ تہِ لاگُن۔ آز کھٮ۪مہٕ بہٕ سٲرٕے ژوٚٹ۔ ہتا أنۍ وۄنۍ چاے کِنہٕ بہٕ بَناو پانَے؟ ؤنِو سیوٚد، بہٕ بَناو پانَے تیٚلہِ۔ یہِ دِ نظر، یوٗت ژوٚٹ کۭژاہ چھِ أمِس مجموٗع پیٚیہِ پَرٕ۔ کٔرۍ مو پَنٕنۍ، کٔرۍ مو ییٖژاہ ژوٚٹ پیٚیہِ ژےٚ تھاوٕنۍ ییٚتٮ۪ن۔ میٛٲنۍ ہے چھےٚ یہِ، مےٚ کَتہِ دوٚپ میٛٲنۍ چھےٚ؟ ہے، أنۍ وۄنۍ چاے، ہتا آوَے، ہے۔ ہتا آوَے، ہے۔ تہٕ آیہِ أسۍ نٮ۪ماز پٔرِتھ، ہہ؟ أنۍ وۄنۍ چاے ہَتَے، ژیر ہے گوٚو۔ کِنہٕ آز تہِ دِیِو پٲزار، آز چھِ مےٚ تیٚلہِ پانَے چاے تہِ بَناوٕنۍ، بانہٕ تہِ چھَلٕنۍ، ژٔج تہِ کَرٕنۍ۔ کیٛاہ بَنہِ؟ اورٕ اگر آو کانٛہہ تاونَس پٮ۪ٹھ، سُہ نِیہِ سٲرٕے ژوٚٹ کھٮ۪تھ۔ اوہ، اوہ، ژوٚٹ کیٛاہ چھِ؟ یہِ آوَے زِٹھَس۔ آز کھٮ۪مہٕ بہٕ سٲرٕے ژوٚٹ۔ ہَتا أنۍ وۄنۍ چاے کِنہٕ بہٕ بَناو پانَے؟ ؤنِو سیوٚد، بہٕ بَناو پانَے تیٚلہِ۔ یہِ دِ نظر، یوٗت ژوٚٹ کۭژاہ چھِ أمِس مجموٗع پیٚیہِ پَرٕ، یہِ ہَن تھاوو تُلتھٕے۔ آ، یہِ گٔے یوکُن تھاوُن۔ او، کیٛاہ کٔرمو، ٹھیٖکٕے یو؟ آ، ٹھیٖک، مُشلال چھا ٹھیٖک؟ فِٹ، فِٹ، کٔرمو پننہِ یَتھ، پھٔرمو ییٖژاہ ژوٚٹ کیٛاہ وَنیٛاوٕے ژےٚ تھاوٕنۍ ییٚتٮ۪ن۔ وَن سا چٲنۍ چھا؟ نہ، وۄنۍ پننٮ۪ن پونٛسَن، ژےٚ کیٛاہ دٔلیٖل؟ میٛٲنۍ ہے چھےٚ یہِ، مےٚ کَتہِ دوٚپ میٛٲنۍ چھےٚ؟ ہے، أنۍ وۄنۍ چاے، ہَتَے آوَے، ہے۔ ہَتَے آوَے، ہے۔ ہاے پھٕٹنو زنٛگ، بِہِو أتھۍ، بِہِو أتھۍ۔ خٲر، بہٕ وَنَے چاے، ہہ؟ ہتا ژٕ وَن تہٕ مےٚ کٔرمو اَکھ کَتھ۔ کیٛاہ دٔلیٖل؟ یہِ ژوٚٹ کیٛازِ ؤٹٕتھ ژےٚ؟ نہ، مےٚ کَتہِ ؤٹ لَگہِ؟ مےٚ دوٚپ، ژٕ چھُکھ کھٮ۪وان حال، کھےٚ ژٕ نو، اَتھ کیٛاہ گژھِ لَگہِ؟ یے چانہِ خٲطرَے پوٚژھ ہے چھُ۔ میٛانہِ خٲطرٕ چھا؟ خٲر، وۄنۍ پھٕٹراوَے بہٕ زنٛگ، یِم چھَنہٕ چایی اَنان۔ نہ، ژےٚ سورُے ؤٹٕتھ، میٛانہِ خٲطرٕ کیٛاہ چھُ؟ میٛانہِ خٲطرٕ چھا یہِ مَجمہٕ؟ یَتھ کیٛاہ کَرٕ بہٕ؟ آہ، مےٚ یی چاے۔ رَٹ کیٛاہ لَگیو چاے؟ ژوٚٹ تہِ کھٮ۪کھا؟ رَٹ۔ بیٚیہِ اَن ژوٚٹ اَن بیٚیہِ نہ۔ یہِ چھَنا ژوٚٹ، کیٛاہ چھُکھ کَران؟ اَمہِ سۭتۍ نہ یَلٕے کھٮ۪تھ، ژٕ اَن ژوٚٹ بیٚیہِ۔ وۄنۍ کۭژاہ اَنَے؟ اچھا، رَٹ بیٛاکھ۔ چلو، کیٛاہ چھُکھ باقٕے کَران؟ تہِ یِن نا پٔژھۍ۔ ژٕ ہا چھُکھ مَجمہٕ خراب تھاوان، تھاوِ ؤٹِتھ۔ ژوٚٹ گٔژھ زیادٕ آسٕنۍ۔ نہ، یِم چھِ شوٗبان تہٕ کیٛاہ وَنَے ژےٚ بہٕ؟ کیٛاہ چھُ شوٗبان؟ چیٚو، چیٚو، چاے چیٚو۔ نہ، گۄڈٕ وَن ژٕ مےٚ اَکھ کَتھ۔ کیٛاہ دٔلیٖل؟ ویسے وَنَے اَکھ کَتھ، عیٖد مُبارک چھُے۔ نہ، وۄنۍ پیٚیہِ ژےٚ خیال عیٖد ٲس؟ نہ، وۄنۍ کر عیٖد مُبارک تیٚلہِ تُل۔ سلام علیکُم۔ وۄنۍ پیوٚو یاد سلام، وۄنۍ پیوٚوُے ژےٚ خیال بہٕ چھُسے ژےٚ زیُٹھ، ہاو؟ اہن، وۄنۍ کر کیٛاہ، یتھ کُن تہِ چھِنہ آسان نظر ترٛاوٕنۍ۔ تُل، اچھا، ٹھیٖک حظ چھُ، کینٛہہ نہ پرواے نہ، پتہٕ کیٛاہ چھُ گژھان؟ ژٕ کر کٲم۔ کیٛاہ؟ زیوٗٹھ شاہ ترٛاو ہُکُن۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ ژٕ ترٛاو تہٕ پتہٕ وٕچھکھ مزٕ۔ او خۄدایو، مگر پٔزۍ پٲٹھۍ تھکان وکان ہسا چھِ سٲرٕے، اَمہِ سۭتۍ کیٛاہ وَنَے لَگہِ کیٛاہ؟ ہتاے مۄکلووُن ہے، ہے۔ اَے پھُٹروے زنٛگ، ہتاے تٔمے مۄکلو۔ کوٚت گٔے لَگیو ژوٚٹ، بیٚیہِ کھٮ۪کو؟ بیٚیہِ کھٮ۪کھا؟ نہ کھٮ۪وَے، نہ کھٮ۪وَے۔ ہے کھیٚیِو حظ وۄنۍ، وۄنۍ ہے کھیٚیِو، کھیٚیِو۔ کینٛہہ نہٕ پَرواے۔ ڈاکُر ہسا کوٚت کھٮ۪م کوٚت، بُرۍ چھَما؟ اچھا، یہِ چاے ہن چکھا وۄنۍ؟ نہ، مےٚ آیہِ یاد۔ نہ، رَٹ وۄنۍ۔ مےٚ آیہِ یاد۔ نہ، رَٹ وۄنۍ، رَٹ اچھا، وۄنۍ۔ بَل دِ، تَلہ دِ، تَلہ دِ۔ تُل سا چےٚ۔ اَدٕ، تۄہہِ ؤژھیو ترٛٹھ، اَدٕ، اَتھ اوس واریاہ، اَتھ اوس بَس کَم، بَس تہِ ؤژھا۔ ٹھٔہر، ٹھٔہر، بہٕ اَنَے لَگَے دَوا، یِتھَے پٲٹھۍ رُکۍ زِ۔ نیران دَوا ٹیوٗب، نیر۔ صبر کٔرۍ زِ۔ نیر۔ أمِس کیٛاہ وۄنۍ پیٚیہِ تاوَن زَرَس پونٛسہٕ ییٚتھٕے۔ یَتھ چھُ بَرٕنۍ چَندَس أنٛدٕرۍ کِنۍ۔ اوہ ہو ہو ہو۔ ہتا اکھ گوٚو، ہتا نو کوٚرُن دۄہَے۔ رَٹ، رَٹ، اَتھ بۄن کُنُے، بۄن کُنُے، اَتھ رَٹ۔ تہٕ اَتھ۔ وۄنۍ ؤژھ یہِ اوترٕ، یہِ کیٛاہ ووٚنُتھ؟ نہ، ژےٚ تارے بہٕ فِکرِ، مےٚ ژوٚٹ۔ ہتا تَمُن نو۔ نہ، لٔڑ تیٚلہِ، بہٕ چھُس یہِ ذِمہٕ وار۔ تیٚلہِ لارناو یہِ اَتھ تہِ تَلہٕ لارناو۔ ییٚلہِ ہٮ۪کان چھِ پٮ۪ٹھ اَتھ تہِ لارناو۔ رَٹ۔ ہتا۔ یہِ کیٛاہ کوٚرُتھ؟ اَدٕ کیٛاہ کَرَے؟ مےٚ کٔر دۄن رٮ۪تَن موٚزوٗرۍ، مےٚ یہِ ژوٚٹ ژےٚ مۄکلٲوٕتھ مِنٹَس منٛز کھٮ۪تھ۔ ہُہ کیٛاہ، ہُہ کیٛاہ، ہُہ کیٛاہ گگرو؟ کَتہِ وٕچھُے؟ ہتا ہُہ کیٛاہ گگرو، ہُہ کیٛاہ؟ تِم کَتہِ چھُے؟ ہُہ کیٛاہ، ہُہ کیٛاہ؟ ہاے، أمِس ؤژھ ترٛٹھ، نہ، یہِ کَتہِ اوس گگُر؟ چھُنہٕ بَلاے وۄنۍ، وۄنۍ مےٚ چاے تہِ پَتہٕ پانہٕ نیرو کٲنٛسہِ ہمسایَس سۭتۍ یِتھَے پٲٹھۍ۔